بٔڈۍ ببن دِژ مٔشیٖد زٔمیٖن۔ کیٛاہ؟ بٔڈۍ ببن حظ، مٲلۍ سٕنٛدۍ بیلِس 5، 10 مرلہٕ۔ تٔمِس اوس خۄدایَن توفیٖق دیُتمُت، سُہ درٛاو دُنیا منٛز۔ پتہٕ بنووُکھ مٔشیٖد۔ کیٛاہ بنووُکھ؟ شُرٮ۪ن ہِنٛدۍ شُرۍ چھِ آز تہِ وَنان، مٔشیٖد چھِ سٲنۍ۔ مٔشیٖد چھِ؟ مٔشیٖد چھِ؟ کیٛازِ چھِ سٲنۍ؟ بٔڈۍ ببن زٔمیٖن دِژمٕژ۔ چُنانچہ أکِس مٔشیٖد کوٚرُکھ قُلُف پتہٕ۔ کیٛاہ کوٚرُکھ؟ تِمو کوٚر اَتھ صاف قُلُف، دوٚپُکھ، نہ، تۄہہِ چھُنہٕ حق ییٚتہِ کِہیٖنۍ، یہِ چھِ سٲنۍ مٔشیٖد، گٔژھِو خۄدایَس حوالہٕ، زٔمیٖن چھِ سٲنۍ۔ دوستو، ژےٚ کیٛاہ دیُتُتھ تیٚلہِ؟ ژےٚ کَس اوسُتھ دیُتمُت تیٚلہِ؟ ژےٚ کَس اوسُتھ؟ کُنہِ جایہِ چھِ کانٛہہ مٔشیٖد تعمیٖر کران، پتہٕ دَپان، یہِ چھِ میٲنۍ مٔشیٖد، یہِ چھِ، گٔژھِو بدل، ژھٲنٛڈِو اَپٲری۔ افسوس، یہِ چھُنہٕ اِنسان سونٛچان کینٛہہ کہِ مےٚ یہِ خۄدایَس دِژیو، تہٕ میٲنۍ مِلکیت کِژھ ٲس یہِ؟ اَتھ دیُتُن نا خۄدایَس؟ حالانکہ زٔمیٖن تہِ چھِ خۄداے سٕنٛزٕے۔ أکِس جایہِ بنایَکھ مٔشیٖد، مٔشیٖد والیو کوٚر مےٚ فون۔ مالدار چھُ دِوان پنٕنۍ پٲٹھۍ چندٕ، غریٖب دی پنٕنۍ پٲٹھۍ۔ ہاں، غریٖب ما دی رۄپیہِ لچھ؟ تٔمِس چھُیی نہٕ سُہ لچھ، اَنہِ کَتہِ؟ سُہ چھُ دِوان 500 رۄپیہِ، 1000 رۄپیہِ، یوٗتاہ تٔمِس بِچٲرِس تَوَنٛگر آسہِ۔ ہُمۍ دیُت زیادَے پَہنَتھ، لچھ دیُتنا، 1.5 لچھ دیُتنا، 2 لچھ دیُتنا۔ وۄنۍ ییٚلہِ مٔشیٖد پورَس پٮ۪ٹھ وٲژ، تٔمۍ دوٚپُکھ، ہے، اَتھ لٲگِو کٔنۍ تُہۍ نیٚبرٕ کَنۍ۔ کیٛاہ لٲگِوس؟ نیٚبرٕ۔ تَتھ لیکھِو میون ناو۔ تَتھ لیکھِو میون۔ تِمو دوٚپُس، ژےٚ یوت نہ حظ چھَتھ مٔشیٖد بنٲومٕژ کینٛہہ، اَتھ چھُ باقیَن ہُنٛد پونٛسہٕ تہِ لوٚگمُت۔ اَدٕ کٲنٛسہِ 50 رۄپیہِ دِژا، کٲنٛسہِ 100 دیُتا۔ تہٕ چون ناو کیٛازِ لیکھوس؟ ہے نہ، مےٚ چھُنہ زیادٕ دیُتمُت۔ اَتھ گوٚو ناو لیکھُن، نَتہٕ گٔے پونٛسہٕ واپس دِنۍ۔ نَتہٕ گٔے پونٛسہٕ۔ تِمو کوٚر مےٚ فون، ہتہٕ حظ، أمِس کیٛاہ وَنو، واتہِ سا واپس کِنہٕ نہ؟ مےٚ دوٚپُس، دِیوٗس واپس۔ مگر ناو لیکھزیو نہٕ، دِیوٗس واپس۔ شاید چھُنہٕ اللہ تعالیٰ ہَس اُہُنٛد پونٛسہٕ قبوٗل کینٛہہ۔ دوٚپنَس حظ، یہِ رَٹ ژٕ واپسٕے، یہِ رَٹ ژٕ۔ دوستو، کیٛاہ اللہ تعالیٰ دِیہِ ہا نا تٔمِس بدلہٕ؟ ضروٗر گژھِ ناو آسُن نیٚبٕرۍ کِنۍ لیکھِتھ۔ کانٛہہ یی مٔشیٖد منٛز کانٛہہ چیٖز، گۄڈٕ تھٲیَس ناو لیکھِتھ، ایٖصالِ ثواب برائے فلاں مرحوٗم حاجی صٲب۔ اَمہِ لیکھنٕچ کیٛاہ ضروٗرت چھِ؟ اللہ تعالیٰ چھَنا پتہ۔ بہرحال، تہٕ کٔشیٖرِ منٛز چھُ یہِ مِزاج، کیٛاہ چھُ؟ ۂتۍ وُہٕرۍ تہٕ ساسہِ وُہٕرۍ تہِ وَنن تِم، یہِ چیٖز چھُ سون۔ ہاں، یِمن خۄدایَن سُہ شعوٗر دیُتمُت چھُ، زٔمیٖن چھَنہٕ خٲلی، تِمن چھُ پتہ، یہِ چیٖز چھُ مےٚ دیُتمُت خۄدایَس، وۄنۍ چھُنہٕ یہِ میون۔ نہ، نہ، میون مہٕ ؤنِوٕے، یہِ مہٕ ؤنِوٕے، یہِ چھُ چون۔ سُہ کیُتھ؟ خۄدایَن اوسُم دیُتمُت، دیُتمَس۔ أکۍ نفرن دِتۍ کینٛہہ کنال أکِس درسگاہس، مدرسس۔ کۭتیاہ کنال دِتِن، تہِ چھُنہٕ بحث کینٛہہ۔ بیٚیہِ دیُتُن باغ۔ کیٛاہ دیُتُن؟ باغ دیُن۔ باغ دیُن چھَنہٕ لۄکٕٹ کتھا۔ آسان تہِ تِتھۍ افراد تہِ دُنیاہس منٛز۔ بہرحال، پنُن چیٖز چھُ ٹوٹھ آسان، چھُنہ؟ اگر کانٛہہ اِنسان گاو کٕنہِ، کیٛاہ؟ داند کٕنہِ بیٚیِس گامَس منٛز، مےٚ ؤنِو پَتہٕ ییٚلہِ تَپٲرۍ نیرِ سُہ کُنہِ ساتہٕ، اگر سُہ أمۍ سٕے پنٛنِس داندَس وٕچھِ گاسہٕ کھٮ۪وان، ؤنِو سُہ رُکیٛاہ کِنہٕ نہٕ؟ تہِ کینٛہہ رُکہِ نہ؟ سُہ رُکہِ ضروٗر۔ کیٛاہ؟ سُہ ترٛایہِ نظر أمِس کٔمِس؟ أمِس گٲو کُن، أمِس داندَس کُن۔ گٲو کُن، دَپہِ، أمِس چھُ مےٚ 10 ؤرِیَن دۄد کھیوٚمُت۔ نَتہٕ آسن باقٕے گُپَن تہِ تَتہِ، تٔمِس کیٛاہ تَس سۭتۍ؟ مگر أہٕنٛز چھَس ماے۔ دۄد چھُنہ کھیوٚمُت 10 ؤرِیَن۔ یا داند چھُنہٕ کٕنمُت تٔمۍ، یہِ چھُ رٔچھمُت أمۍ۔ آسہِ نہ قۄدرٔتی لگاو۔ اگر کانٛہہ اِنسان پَنُن مکان کٕنہِ، یَتھ منٛز تٔمۍ 10 ؤری گُزٲرمٕتۍ آسن، کیٛاہ؟ کٔژ؟ 20 ؤری۔ چھِنہ کٕنان پَتہٕ مکان؟ ییٚلہِ سُہ تَپٲرۍ نیرِ، ؤنِو سُہ دِیا نہ مکانَس کُن نظر کِنہٕ نہٕ؟ سُہ ترٛاوِ ضروٗر مکانَس کُن نظر۔ کیٛازِ؟ ہَتہٕ تٔمِس چھُنہ لگاو اَکھ اَتھ سۭتۍ۔ لُکھ ییٚلہِ خواب وٕچھن، تِم وٕچھن پرٛون مکان، نوٚو نہٕ کِہیٖنۍ۔ خبر تۄہہِ چھا تجرُبہٕ اَمیُک کِنہٕ نہٕ؟ بہٕ وَنہٕ پَنٕنۍ کَتھ۔ چھا؟ سُے پرٛانہِ زمانُک مکان یِوان خوابَس منٛز، نوٚو نہٕ یِوانٕے۔ گوٚو، یِمَن چیٖزَن سۭتۍ چھِ آسان وابستگی۔ کیٛاہ چھِ آسان؟ اگر کانٛہہ باغ کٕنہِ، اگرچہِ اُہُنٛد چھُنہٕ کینٛہہ، مگر توتہِ ییٚلہِ تَپٲرۍ نیرِ، نظر دِیہِ ضروٗر، دَپہِ، یہِ چھُ باغ، یَتھ باغَس منٛز اَمیُک مٮ۪وٕ چھُ مےٚ کھیوٚمُت۔ بہرحال، أکۍ نفرن دِتۍ واریاہ کنال زٔمیٖن مدرسس۔ پتہٕ گٔے اَکہِ دۄہ ویسے نظرا دِنہِ، وٕچھو مدرسہٕ والیو کیٛاہ چھُ کوٚرمُت، تعمیٖر کوٚت واتنووُکھ۔ خاندارِنۍ ٲسٕس سۭتۍ۔ اِنسانس چھُ عادت، پکان پکان چھُ کُنہِ ساتہٕ سُہ پنُن تُلِس تھپھ تہِ دِوان، چھُنہٕ حظ؟ یِتھ کٲٹھۍ شُرٮ۪ن عادت چھُ آسان، لوٗر تُلان سۭتۍ، یَتھ تہِ دِوان ٹاس، ہۄتھ تہِ دِوان ٹاس، ہۄتھ تہِ دِوان ٹاسا ٹاسا، اوٗرۍ وۄٹھا پۄٹھا۔ اِنسانَس تہِ چھُ عادت۔ کُنہِ ساتہٕ پِلنایہِ اَتھٕ یِتھ کٲٹھۍ، ژوٚٹُن پَن تُل، کیٛاہ ژوٚٹُن؟ یِتھَے کٲٹھۍ۔ کُنہِ ساتہٕ گاسہٕ تُج اَتھٕ، بَس لوگُن أتھی کَرُن یِتھ کٲٹھۍ۔ أمِس ٲس خانٛدارِنۍ سۭتۍ باپردٕ۔ أمۍ پِلنوو اَتھٕ، أمۍ ژوٚٹ پَن تُل اَکھ، کیٛاہ ژوٚٹُن؟ خانٛدارَس پیٚیہِ نظر، دوٚپنَس، "ہا، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ کیٛاہ؟" دوٚپنَس، "یہِ چھُنہٕ میون باغ وۄنۍ کینٛہہ۔ کیٛاہ؟ یہِ چھُ مےٚ دیُتمُت اللہ تعالیٰ ہَس، یہِ چھُ مےٚ دیُتمُت۔ ژےٚ کِتھ کٲٹھۍ ژوٚٹُتھ پَن تُل اَتھ؟ یہِ نہ چھُیی نہٕ میون۔ البتہ چوٗنٛکہِ لگاو چھُ اَتھ سۭتۍ، چھا؟ آرام چھُ کوٚرمُت وُمرِ ییٚتہِ یَتھ باغَس منٛز۔ کھٮ۪وان چٮ۪وان ٲسۍ ییٚتہِ، ژوٗنٛٹھۍ ٲسۍ والان، ٹنٛگ ٲسۍ والان، اچھا، گِلاس ٲسۍ والان، ٲر ٲسۍ والان۔ اَکھ وابستگی چھِ اَتھ زٔمیٖنَس سۭتۍ روٗزمٕژ۔ مگر سون چھُنہٕ کینٛہہ۔ کیٛاہ؟ تُہۍ تھٲیوا وۄنۍ ذہنَس منٛز کِنہٕ نہٕ؟ اگر خۄداے سٕنٛدِ خٲطرٕ کانٛہہ چیٖز دِیہِ اِنسان، سُہ گژھِ نہٕ پَتہٕ زیٚوِ پٮ۪ٹھ اَنُن ہرگِز نہٕ۔ اور اگر تٔمۍ ووٚن تَمہِ پَتہٕ یہِ چھُ میون، مقبوٗلیت چھَس نہٕ تیٚلہِ کینٛہہ۔ بہرحال، یُس یہِ سورہ تکاثر چھُ، کیٛاہ چھُ؟ اَتھ منٛز چھُ اَکھ اللہ تعالیٰ ہُتہِ کٔرٕن گۄڈٕ نصیحت، یُتھ نہٕ تُہۍ غفلتٕکۍ شِکار گٔژھِو۔ اَتھ منٛز فرموون، مگر تُہۍ گٔیوٕ غفلتٕکۍ شِکار۔ تُہۍ گۄڈٕ فرمایون، یُتھ نہٕ گٔژھِو۔ کیٛاہ؟ پتہٕ ییٚلہِ بنی آدمہٕ سٕنٛز حالت وٕچھ پروردگارن، فرمووُکھ، یِمو نے مونُے نہٕ، یِمے گٔے شِکار۔ سوال چھُ، کیٛاہ 100 فیٖصدی گٔیا شِکار؟ کیٛاہ اکھ تہِ بچو نا؟ دَپان، نہ، واریاہے بچے۔ واریاہ گٔے نہٕ غفلتٕکۍ شِکار کینٛہہ۔ مثلاً کٕم بچے؟ اولیاء کرام، بزرگانِ دین، تِم گٔژھۍ نہ غفلتس منٛز۔ سُہ کتہِ گوٚو پٲدٕ غفلتس منٛز گژھن تِم؟ کیٛازِ تِمن متعلق تہِ چھِ آیت۔ تتھ منٛز چھُ گۄڈٕنیُک طبقہٕ یِوان صحابہ کرام۔ کٕم؟ اَسہِ فرمووُن، "لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔" اے ایمان والیو، یا ایھا الذین آمنو، ایمان والیو، یُتھ نہٕ غٲفِل گٔژھِو، یُتھ نہٕ نۄقصان کٔرِو پننِس پانس۔ تِمن فرمووُن، "رجال لا تلہیہم تجارۃ ولا بیع عن ذکر اللہ۔" یِم ہسا چھِ تِم خۄداے سٕنٛدۍ بندٕ، تِم، یہِ چھُ اللہ تعالیٰ فرماوان، کُس؟ لا تلہیہم، کیٛاہ؟ یِمن چھنہٕ غفلت گژھنٕے، یِمن چھُنہٕ غفلتس منٛز ترٛاونٕے۔ تجارۃ، کیٛاہ؟ یِہُنٛد کارٕبار، ژوٗنٛٹھۍ ہیٚتن، ڈوٗنۍ ہیٚتن، چھا؟ بیٚیہِ کانٛہہ کٲم کٔرتن، تھاو گوٚبُر یِمن اَتھٕ پتھر، ما آس تریشس تہِ کران کینٛہہ، دھیانہٕ سان بوز۔ تۄہہِ چھا دھیان مےٚ کُن؟ رجال لا تلہیہم تجارۃ ولا بیع۔ اَتہِ ؤنِکھ زٕ لفظ الگ، تجارتن ووٚنُکھ الگ، بیعن ووٚنُکھ الگ۔ تجارتن گوٚو کارٕبار، بوٚڑ تجارت۔ بیعن گوٚو خرید و فروخت۔ کیٛاہ؟ خرید و فروخت چھِ ہٮ۪کان مۄختصر تہِ ٲسِتھ۔ مثلاً، دُکاندارس ہٮ۪مو صابنہِ چٲٹۍ، اتھ ونوا کارٕبار؟ گوٚو کارٕبار چھُ تٔمِس، مےٚ کُس کارٕبار چھُ؟ مےٚ ہیٚژٕس صابنہِ چٲٹۍ مٔلۍ، مےٚ ہیٚژٕس گنہٕ ڈٔبۍ مٔلۍ، مےٚ ہیٚژٕس موم بٔتۍ مٔلۍ، مےٚ ہیوٚتُس قلم مٔلۍ، مےٚ ہیٚژ کاپی مٔلۍ۔ اللہ تعالیٰ فرماوان، اگر یِم صاحب صٲب، اگر یِم بوٚڑ کارٕبار کرن، زیوٗٹھ کارٕبار کرن، لچھن تہٕ کرورن کرن کارٕبار، یا خرید و فروخت کرن یِم، کانٛہہ چیٖز کٕنن، کانٛہہ چیٖز ہٮ۪ن، تو لا تلہیہم تجارۃ ولا بیع عن ذکر اللہ۔ یہِ چیٖز چھُنہٕ یِمن خۄداے سٕنٛدِ یادٕ نِش غٲفِل کران۔ گوٚو، یِمن چھُ کٕنان کٕنان تہِ خۄدا یاد، ہٮ۪وان ہٮ۪وان تہِ چھُ یِمن پنُن مولا یاد۔ أتی کیٛاہ چھِنہٕ یِم دھوکہٕ دِوان کِہیٖنۍ، أتی کیٛاہ وَنن یِم اَپُز، مِلاوَٹھ کَرن نہٕ کِہیٖنۍ۔ کیٛازِ؟ یِمن چھُنہٕ مٔشتھٕے گژھان پروردگار، یِمن چھُنہٕ ذہنہٕ منٛز سُہ نیرنٕے۔ نمبر 1، غٲفِل چھِنہٕ گژھان کینٛہہ خۄداے سٕنٛدِ یادٕ نِش۔ یاد چھُ۔ اکھ گوٚو ذہنس منٛز یاد آسُن، سُہ تہِ گوٚو یاد۔ دِلس منٛز آسُن، یہِ تہِ گوٚو یاد۔ بیٛاکھ گوٚو زیٚوِ سۭتۍ یاد کرُن۔ کیٛاہ؟ فرمووُکھ، یِمن چھِ ترٛٮ۪شوَے چیٖز۔ یِہنٛدٮ۪ن دِلن منٛز تہِ چھُ خۄداے سُنٛد یاد، یِہنٛدِس دٮ۪ماغس منٛز تہِ چھُ خۄداے سُنٛد یاد، اور یِہنٛدِ زیٚوِ پٮ۪ٹھ تہِ چھُ خۄداے سُنٛد یاد۔ چنانچہ یِم چھِ خرید و فروخت تہِ کران، یِمن چھُ اللہ اللہ زیٚوِ پٮ۪ٹھ۔ ترٛیٚیِم کلمہٕ، درود شریف، استغفار، سبحان اللہ، الحمدللہ، اللہ اکبر، لا حول ولا قوة الا باللہ، حسبنا اللہ نعم الوکیل، نعم المولا، نعم النصیر۔ لا تلہیہم تجارۃ ولا بیع عن ذکر اللہ و اقام الصلاۃ۔ کیٛاہ؟ نمازِ ہٕنٛز پابندی۔ کیٛاہ؟ نمازِ ہٕنٛز۔ صرف ووٚنُن نماز چھِ پران؟ نہ۔ یہِ اقامت صلات کیٛاہ گوٚو؟ اقامہ۔ اقامہ یقیمُ، اقامتُک معنی گوٚو کانٛہہ چیٖز کھڑا کرُن۔ کیٛاہ؟ مگر سُہ گژھِ نہٕ ہوٚل روزُن کینٛہہ۔ کیٛاہ؟ مثلاً أسۍ کرو کھڑا، پِلر بناوو، کیٛاہ بناوو؟ یا مثال کے طور پر کُنہِ جایہِ بنوو اَسہِ کھۄڑ، کھۄڑس منٛز ترٛٲو اَسہِ کٔرۍ، ترٛٲو تتھ منٛز، اصل نا یہِ؟ اگر یہِ یِتھ کٲٹھۍ روٗز، یہِ کُن پہن روٗز ۂج، یہِ چھَنہٕ سیوٚد، یہِ گژھِ روزٕنۍ رایٹ اینگل، 90 ڈگری۔ کٔژ؟ اگر یہِ 90 روٗز نہٕ کِہیٖنۍ، یہِ روٗز 60، تیٚلہِ وَنوس نہٕ اقامہ کینٛہہ۔ کیٛاہ؟ اگر یہِ 90 بجایہِ گٔے 110، کٔژ؟ تیٚلہِ تہِ وَنوس نہٕ اقامہ کینٛہہ۔ کیٛازِ؟ یا تہٕ گوٚو یَتھ ہوکُن، یا تہٕ گوٚس۔ اقامُک معنی گوٚو، کِتھ کٲٹھۍ گژھِ آسٕنۍ 90 ڈگری۔ اَتھ چھُنہٕ حجر وجر۔ اقامہ الصلاۃ۔ سوال، اقامت الصلاۃُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو کہِ وضوٗ تہِ کوٚرُن بہتریٖن۔ کیٛاہ؟ بامبرِ بامبرِ کوٚرُن نہٕ کینٛہہ وضوٗ تہٕ کھورِ روزٮ۪س ہۄچھے، کھورِ روزٮ۪س۔ یہِ چھُ رٮ۪وایتَس منٛز۔ وۄنۍ رٮ۪وایتَس منٛز کیٛاہ چھُ؟ قٲفلہٕ اوس پکان، قٲفلہٕ اوس صحابہٕ صٲبن ہُنٛد، سۭتۍ ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دِگرُک وقت اوس، کیٛاہ؟ أکِس جایہِ وٲتۍ، مگر آب اوس کم۔ کیٛاہ اوس؟ پبلک اوس زیادٕ۔ ییٚلہِ آب کم آسہِ، پبلک آسہِ زیادٕ، بیٚیہِ آسہِ بامبر تہِ، ہو جلدی کٔرِو، جلدی کٔرِو۔ اگر انسان وضوٗ کرِ اطمینان سان، مگر ہُم چھِنہ بامبرِ وٲلۍ۔ یِتھ کٲٹھۍ غسل خانس منٛز چھُ آسان، یہِ اژنَے تہٕ نیٚبرۍ کِنۍ چھُ دروازٕ بجاوُن۔ اکھ گوٚو غسل خانس منٛز ژاو، واپس چھُنہٕ نیرنُے، واپس چھُنہٕ، چھا؟ سُہ چھُنہٕ مُنٲسِب۔ نہ، نہ، بیٚہنُن چھُ خیال تھاوُن۔ بیٛاکھ گوٚو، وُنہِ چھُ اژنَے تہٕ نیٚبرۍ لوگُس دروازٕ بجاوُن، ٹھک ٹھک۔ یہِ چھُ گژھان زیادٕ ہُتہِ مِناہَس منٛز، کَتھ منٛز؟ عرفاتَس منٛز۔ کیٛازِ تَتہِ چھِ آسان أکِس بیت الخلاہَس لٲنہِ منٛز 50 نفر۔ کٔژ؟ أکِس۔ 30، 40، 10، 20۔ کیٛازِ پبلک چھُنہ لَچھَن منٛز، پبلک چھُ۔ بہرحال، تہٕ جلد بٲزی منٛز روزِ نہ کُنہِ ساتہٕ کینٛہہ وضوٗ۔ جل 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 کٔرِکھ، کوٚر صحابہٕ صٲبو وضوٗ، جل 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 جل۔ ییٖتِس کالَس اوٚن وۄنۍ تشریٖف رسول اللہ صلی اللہ علیہ وسلم، قٲفلہٕ اوس برونٛٹھ پوٚکمُت۔ أڑۍ ٲسۍ پَتھ، أڑۍ ٲسۍ برونٛٹھ، بہرحال۔ اَتہِ وٕچھِکھ کینٛژَن افرادَن کھوٗر روٗزمٕژ کھوٚچھی۔ کھوٗر روٗزمٕژ؟ تُہۍ چھِوا کھوٗرٕے وَنان کِنہٕ تھوٗر چھِو وَنان؟ کھوٗرٕے یا؟ تھوٗر، ٹھیٖک چھُ۔ أسۍ چھِ وَنان کھوٗر، بہرحال دۄشوٕنی معنی گوٚو اَکھ، ایڈی، کیٛاہ؟ ایڈی، جی، جی، جی۔ تہٕ کھوٗر ٲس روٗزمٕژ ہوٚچھ۔ چوٗنٛکہِ ییٚلہِ کھۄر چھٔلِتھ آسہِ تہٕ أڑ رَژھ روزِ ہوٚچھی، سۄ چھِ دوٗرے چمکان۔ چمکُن معنی گوٚو سُہ چھُ نوٚن نیران، کیٛاہ؟ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، "ویل للأعقاب من النار، ویل للأعقاب۔" فرمووس بلال رضی اللہ تعالیٰ عنہ، فرمووس، "ژٕ کر اعلان، ژٕ دِ کرٛٮ۪کھ، کیٛاہ؟ ہے، ییٚمِس کھوٗر ہوٚچھٕے روٗز، کیٛاہ؟ سۄ کھوٗر گژھِ جہنمس، سۄ کھوٗر گژھِ، ویل للأعقاب۔ أسبغوا الوضوء، لوٗکو، جلد بٲزی مہ کٔرِو، جلد بٲزی، وضوٗ کٔرِو مُکمل۔ یعنی اتھ گژھِ نہٕ اکھ رژھ تہِ ہوٚچھ روزٕنۍ۔ اقامت صلاتُک معنی گوٚو، ییٚمۍ وضوٗ کوٚر سنتہٕ مُطابق، کیٛاہ؟ مسواک ہن تہِ ٲسٕس تہٕ کوٚرُن تہِ۔ کیٛازِ مسواک کرنہٕ سۭتۍ چھُ اکھ چھُ جسمٲنی نفع، 90 بٮ۪مارٮ۪ن علاج۔